کٔشیٖرِ منٛز اگر کٲنٛسہِ خاندار گُزرِ، خاندارِنۍ گُزرِ، یہِ آسہِ ہٹا کٹا جوان، 40 وُہُر، أمِس چھِ ضروٗرت، جسمٲنی ضروٗرت۔ أمِس چھِ بچہِ زٕ زٲمٕتۍ، تِم چھِ دپان، "أسۍ کھٮ۪مو زہر اگر ژےٚ نکاح کوٚرُتھ۔" ونان چھِس؟ أمِس چھُ مول موج تہِ ونان، "أسۍ نہٕ روزو نٮ۪بر نیرُن لایق۔" دپان، أمۍ کوٚر دوٚیِم نکاح۔ بدکٲری ہٕنٛدۍ یِم دروازٕ چھِ یَلہٕ، مگر نکاحٕکۍ دروازٕ چھِ۔ قرآن کیٛاہ ونان؟ "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ۔" یِم تۄہہِ منٛز بے نکاح، چاہے انہٲرۍ چھِ، چاہے کٔرمٕتۍ چھِ، کُنہِ وجہ چھُکھ نکاح بریک، تِم ہسا کٔرۍزیو نکاح۔ وۄنۍ گٔے آزاد مرد تہٕ آزاد زنہِ، نہ، "وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ۔" یِم تۄہہِ خۄجن، باغہٕ والٮ۪ن، سرمایہِ دارن، رۄپیہِ والٮ۪ن، دینار والٮ۪ن، درہم والٮ۪ن نوکر کٔرمٕتۍ رۄبن عطا، کنیزٕ کٔرمٕژ رۄبن عطا۔ نوکر تھاون والیو، خادمہ تھاون والیو، اگر تُہنٛدٮ۪ن نوکرن تہِ ٲس نکاحٕچ ضروٗرت، تُہنٛدٮ۪ن کنیزن تہِ ٲس نکاحٕچ ضروٗرت، تُہۍ چھِو وٕچھان یِم نوکر چھِ صالح، یِم کنیز چھِ صالح، یِمن تہِ چھِ جسمٲنی ضروٗرت، یِمن تہِ چھِ نکاحٕچ ضروٗرت۔ "وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ۔" اکھ کٔرۍزیو آزاد مرد تہِ نکاح، آزاد زنہِ تہِ نکاح، یِمن سرمایہِ دارن، یِمن خۄجن پروردگارن صالح غلام چھِو کٔرمٕتۍ عطا، صالح کنیز چھِو کٔرمٕژ عطا، یِمن تہِ کٔرۍزیو نکاح۔ من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من سنن المرسلين: التعطر والختان والسواك والنكاح. وقال عليه الصلاة والسلام: تزوجوا الودود الولود فإني مكاثر بكم الأمم، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اپنے من میں ڈوب کر پا جا سراغِ زندگی، اپنے من میں ڈوب کر پا جا سراغِ زندگی، تو اگر میرا نہیں بنتا نہ بن، مگر اپنا تو بن۔ پانی پانی کر گئی مجھ کو قلندر کی یہ بات، پانی پانی کر گئی مجھ کو قلندر کی یہ بات، تو جھکا جب غیر کے آگے نہ تن تیرا نہ من۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن سۭتۍ ٲسِن درود و رحمت جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین، بالخصوص محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمین ہٕنٛدِس ساروی کھۄتہٕ بہتریٖن ٹُکرس پٮ۪ٹھ چھِ أسۍ وٕنکیٚنس حٲضِر، سُہ گوٚو مسجد، یتھ اندر اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ اکہِ نکاح مجلس ہُنٛد چھُ وٕنکیٚنس سنز۔ اللہ تعالیٰ کٔرِن یِمن دۄشوٕنی گوٚبرن ڈیکہٕ پوٗرٮ۪ر عطا۔ عالمہٕ چٮ۪ن کورٮ۪ن سان کٔرِن ییٚمِس سانہِ کورِ تہِ خۄشحال زندگی عطا، اسوٕنۍ تہٕ کامیاب زندگی عطا۔ ییٚمِس گوٚبرس تہِ کٔرِن رٲچھ تہٕ حفاظت عالمہٕ کٮ۪ن گُلن سان۔ آمین۔ یتھ مجلس منٛز چھِ أسۍ بحیثیت مسلمان، یِہوٚے چھُ سون وقار۔ اسہِ ہیٚکہِ لایف سٹایل الگ الگ ٲسِتھ، طرزِ کلام الگ الگ ٲسِتھ، طرزِ گفتار تہٕ رفتار الگ الگ ٲسِتھ، مگر ییٚمہِ چیٖزن أسۍ among all the people we are richest and also luckiest، ییٚمہِ چیٖزن أسۍ تمام لُکن مقابل چھِ بنٲومٕتۍ خۄش قسمت، بیٚیہِ أمیٖر، سرمایہ دار۔ اگرچہِ تِم تہِ چھِ سٲنی پٲٹھۍ باڈی سٹرکچر تھاوان، تِمن تہِ چھِ سٲنی پٲٹھۍ باڈی پارٹس، تِمن تہِ چھِ ایگریکلچر لینڈ، تِمن تہِ چھِ دینار، تِمن تہِ چھِ بینک بیلنس، تِمن تہِ چھِ فیملی بیک گراؤنڈ، تِمن تہِ چھِ سٲنی پٲٹھۍ دُنیٲوی جاہ و حشمت۔ مگر امہِ باوجود چھِ أسۍ ونان، نسا أسۍ چھِ تِہنٛدِ کھۄتہٕ خۄش قسمت۔ اگر اسہِ پرژھن تِم آن what basis, تُہۍ کتھ بُنیادس پٮ۪ٹھ چھِو سانہِ کھۄتہٕ خۄش قسمت؟ شاید آسہِ اسہِ منٛز سمپلی تِمن پرٛٮ۪تھ کٲنٛسہِ مسلمان سُنٛد یِہوٚے جواب، it is only because of our religion۔ یہِ چھُ اسہِ رۄبن دیُتمُت وقار، أسۍ چھِ دینِ اسلامٕکۍ پیروکار۔ اسلامس مقابل چھُ سورُے دُنیا وما فیہا حقیر۔ اللہ تعالیٰ ہن چھِ ساروی کھۄتہٕ مقام تہٕ وقار دیُتمُت، سُہ گوٚو اسلامس، بیٚیہِ اسلام کٮ۪ن فالوورن۔ کیازِ رۄبن کوٚر پانے بیان، ومن یبتغ غیر الاسلام دینا فلن یقبل منہ۔ ییٚمۍ اسلام بغٲر بیٚیہِ کانٛہہ وتھ کٔر اختیار، سۄ چھنہٕ اللہ تعالیٰ ہس نِش قابلِ قبول کینٛہہ۔ وَإِنَّهُ فِي الْآخِرَةِ لَمِنَ الْخَاسِرِينَ۔ اسلام بغٲر ییٚمۍ باقٕے طریٖقہٕ اپنٲے، تِم سٲری چھِ خسارٕ تُلن وٲلۍ در دربارِ حضرت اللہ۔ دُنیاہس اندر چھُ اکوے دیٖن یُس زن مکمل چھُ، سُہ گوٚو اسلام۔ یہِ اسلام چھُ چانہِ تہٕ میانہِ خٲطرٕ کمپلیٹ وے آف لایف۔ أتھۍ اسلامس چھِ ونان مکمل ضابطۂ حیات۔ عربیس اندر چھِ ونان الفضل ما شہدت بہ الاعضاء۔ حق گوٚو سُہ ریگارڈ، آنر، ریسپیکٹ، ہاینس، یہِ گٔے تٔمِس حٲصِل ییٚمۍ سٕنٛز گوٲہی غٲر دِن۔ غٲر گژھن ونٕنۍ یہِ ہسا چھُ رُت۔ اکھ گوٚو بہٕ ونہٕ بہٕ چھُس رُت، بیٛاکھ گوٚو میٲنۍ ہمساے ونن، تُہۍ ؤنِو، یار دوس ونن، تُہۍ ؤنِو پانس أسۍ ہسا چھِ رٕتۍ۔ بیٛاکھ گوٚو بیٛاکھ ونہِ یہِ ہسا چھُ رُت۔ غٲر چھِ ونان۔ Islam is the only religion which appeal to every age. اسلام چھُ وٲحد سُہ دیٖن یُس تمام ادوارن منٛز چھُ ایپلیکیبل، تمام ادوارن منٛز چھُ قابلِ اتباع، تمام زمانن منٛز۔ زمانہٕ کیٛاہ رنگ ہایہِ، that is secondary question. مگر اسلام چھُ چانہِ تہٕ میانہِ خٲطرٕ مکمل۔ اسلام چھُنہٕ زمانہٕ کیو حالاتو مطابق رنگ بدلاوان، حالاتن چھُ پٮ۪وان جُکُن اسلام کٮ۪ن احکاماتن برونٛہہ کنہِ۔ حالاتن چھُ پٮ۪وان سرنڈر کرُن towards the commands of Almighty Allah۔ اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن برونٛہہ کنہِ چھُ پٮ۪وان حالاتن سرنڈر کرُن۔ یِہوٚے اسلام چھُ اَسہِ ونان، ییٚلہِ تۄہہِ بچہِ گژھنو بالغ، تِمن کٔرۍزیو نکاح۔ یی چھُ خطبہ نکاح۔ اسلام چھُ دپان، یُتھُے تۄہہِ بچہِ گژھنو بالغ، تِمن کیٛاہ کٔرۍزیو؟ تِمن کیٛاہ میلہِ نکاح سۭتۍ؟ اکھ گوٚو، امہِ سۭتۍ ہسا چھِ جنسی ضروٗرت پوٗرٕ گژھان۔ انسانس اندر چھِ دۄیہِ قٕسمٕکۍ ضروٗریات، اکھ گٔے نفسٲنی ضروٗریات، بیٚیہِ گٔے روحٲنی ضروٗریات۔ یِم نفسٲنی ضروٗریات چھِ، خواہشات نفس یِم زن رۄبن تھٲومٕتۍ چھِ، یِم چھِ گژھان أکِس انسانس حلال طریٖقہٕ پوٗرٕ ییٚلہِ یہِ نکاح چھُ کران۔ امہِ سۭتۍ چھُنہٕ صرف جنسی ضروٗریاتٕے یوت پوٗرٕ گژھان، بلکہِ چھُ رۄب ونان، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ"، سورہ نورس منٛز۔ اے میانیو بندو، یِم تۄہہِ منٛز بے نکاح، تِم کٔرزیو نکاح۔ رۄب فرماوان، لفظ ایامہ چھُ دلالت کران، یِم تۄہہِ منٛز انہٲرۍ لڑکہٕ تہٕ لڑکی، یِم تۄہہِ منٛز کٔرمٕتۍ، یِمن کُنہِ وجہ نکاح گوٚمُت بریک۔ دۄشوے معنی چھِ اتھ۔ اکھ گوٚو انہٲرۍ لڑکہٕ تہٕ لڑکی، تِمن چھُ وننہٕ یِوان، تِم کٔرزیو نکاح at the time of need، ییٚمہِ ساتہٕ امِچ ضروٗرت تۄہہِ محسوٗس گژھِ۔ اسلام چھُ ونان، یہِ ہسا چھُ کینٛژن موقعن پٮ۪ٹھ کمپلسری، فرض، یہِ نکاح۔ عام حالتن منٛز چھُ یہِ سُنت، کینٛژن موقعن پٮ۪ٹھ چھُ یہِ حرام۔ پتہٕ چھُ اسلام کران اتھ شرح۔ فرض کر چھُ یہِ، ییٚلہِ لڑکس یا لڑکی باسہِ مےٚ چھِ ان اوایڈیبل سرکمسٹانسز، بہٕ ہٮ۪کہٕ نہٕ سیلف کنٹرول حٲصِل کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ ضبط نفس حٲصِل کٔرِتھ، بہٕ ہسا گژھٕ ڈائریکٹلی اور انڈائریکٹلی گۄناہ گار۔ اگر نہٕ مےٚ کیٛاہ یی کرنہٕ؟ نکاح۔ At that time it is compulsory۔ تَمہِ ساتہٕ کیٛاہ چھُ یہِ؟ فرض۔ عام حالتن منٛز کیٛاہ چھُ یہِ؟ النکاح من سنتی۔ نکاح کیٛاہ چھُ عام حالتن منٛز؟ سُنت۔ حرام چھُ یہِ ییٚمہِ ساتہٕ نہٕ لڑکس پننِس گرٕ بٲژ سٕنٛدۍ حقوٗق فُلفِل کرنُک آسہِ پٹنشل، طاقت۔ گرٕ بٲژ سٕنٛدۍ چھِ آسان دۄیہِ قٕسمٕکۍ حقوٗق، اکھ گٔے فزیکل رائٹس، بیٚیہِ گٔے اکنامکل رائٹس۔ ییٚمِس گوٚبرس پننِس گرٕ بٲژ سٕنٛدۍ فزیکل رائٹس، اکنامکل رائٹس پوٗرٕ کرنُک طاقت آسہِ نہٕ، چھِنہ منٛزٕ دھوکہٕ دِوان۔ واریاہن نکاحن منٛز چھُ دھوکہٕ تہِ دِنہٕ یِوان۔ لڑکس متعلق چھُ پتہٕ میلان انفارمیشن، سُہ اوس نہٕ قابلِ نکاح۔ تۄہہِ چھِ میٲنۍ کتھ فکرِ تران، تُہۍ چھِو دانا۔ تٔمۍ ووٚن گۄڈٕنیتھ، بہٕ ہسا چھُس فٹ فزیکلی تہِ، بہٕ ہسا چھُس جسمٲنی تہِ تندرست، مگر ییٚمہِ ساتہٕ انفارمیشن میٖج، تٔمۍ اوس دھوکہٕ دیُتمُت، سُہ اوس نہٕ اتھ قٲبِل۔ At that time it is prohibited۔ امہِ ساتہٕ کیٛاہ چھُ یہِ؟ منع۔ امہِ ساتہٕ چھُ یہِ حرام۔ امہِ ساتہٕ چھُنہٕ یہِ صحیح۔ سُنت چھُ یہِ عام موقعن پٮ۪ٹھ۔ وۄنۍ ییٚمہِ ساتہٕ انہٲرۍ چھِ یا کٔرمٕتۍ چھِ، تِمن چھُ کُنہِ وجہ کیٛاہ گوٚمُت؟ نکاح بریک۔ وجہ چھِ واریاہ۔ اکھ وجہ چھُ أمِس چھُ نکاح گُزریومُت۔ بیٛاکھ وجہ چھُ أمِس چھُ خلع یا طلاق سپُدمُت۔ خلع گوٚو الگ، طلاق گوٚو، ییٚتہِ چھِ ہٮ۪سلہٕ ونان کٲشِرۍ۔ تٔمِس حظ گوٚو خلع۔ ییٚلہِ خاندار دِیہِ، تتھ چھِ ونان طلاق۔ ییٚلہِ خاندارِنۍ ہیٚیہِ، تتھ کیٛاہ چھِ ونان؟ ہُمِکۍ احکامات چھِ الگ، ییٚمِکۍ احکامات چھِ الگ۔ مگر ییٚتہِ چھُ عرفِ عامس منٛز ونان، ہتہٕ حظ تٔمِس حظ گوٚو خلع۔ اگر سۄ خاندارن تہِ ترٛٲومٕژ، ییٚمہِ ساتہٕ خاندار کٲنٛسہِ خاتوٗنہِ کرِ ناپسنٛد، پتہٕ کرِ سُہ بریک، تتھ چھِ ونان طلاق۔ ییٚمہِ ساتہٕ خاندارنہِ گژھِ خاندار ناپسنٛد، سۄ دپہِ، "نہ سا، بہٕ مۄکلاو أمِس نِش پان"، تتھ کیٛاہ چھِ ونان؟ خلع۔ تتھ چھِ ونان خلع۔ اگر ہسا کٲنٛسہِ خاندارِنۍ گُزرے یا خاندار گُزریو، یہِ چھُ دیٖن، یہِ چھُ ہیٚچھُن۔ پتہٕ ٲس یہِ بے نکاح، أمِس چھُ وننہٕ یِوان، "نہ سا، ژٕ کٔرۍ زِ نکاح۔" کۭتِس کالس منٛز کرٮ۪کھ نکاح؟ اگر طلاق سپُد، تیٚلہِ چھِ 3 رٮ۪تھ تہٕ 10 دۄہ، تیٚلہِ چھِ 3 رٮ۪تھ تہٕ 10 دۄہ۔ اگر خلع سپُد، تیٚلہِ تہِ چھُ یوٗت ٹایم أکِس خاتوٗنہِ گُزارُن، تیٚلہِ تہِ چھُ یوٗت ٹایم۔ اگر وۄنۍ خاندار گُزرِ، تیٚلہِ چھُ گُزارٕنۍ کم از کم 4 رٮ۪تھ تہٕ 10 دۄہ، 4 رٮ۪تھ تہٕ۔ اگر وۄنۍ کٲنٛسہِ آسہِ أمِس پرٛٲنِس خاندار سُنٛد امانت رحمس منٛز، تیٚلہِ چھِ مُدت اتھ ییٚمہِ ساتہٕ یہِ وضع حمل سپدِ۔ وضع، یہِ زن سپدِ دۄیے ریٚتۍ، یہِ زن سپدِ ریٚتی، أمِس کٔر اللہ تعالیٰ ہن ریٚتی بچہِ سٕنٛز نعمت عطا، أمِس مۄکلے مُدت، أمِس مۄکلے عدت ؤنۍتو یا مُدت ؤنۍتو، یہِ مۄکلے أمِس۔ وننہٕ چھُ یِوان، ییٚمِس کُنہِ وجہ آسہِ نکاح بریک گوٚمُت، سُہ کٔرۍزیو نکاح۔ ییٚتہِ چھُ کٔشیٖرِ منٛز اَتھ تہِ اَنہِ گوٚٹ۔ اگر ییٚتہِ 30 وُہرِس خاندارِنۍ گُزرِ یا خاندار گُزرِ، پتہٕ آسن أمِس بچہِ زٕ زامٕتۍ، أمِس چھِ دپان گرِکۍ، وۄنۍ چھپ یِمنٕے پتہٕ، وۄنۍ چھپ، وۄنۍ مہٕ کر نکاح۔ یہِ چھُ ظُلم۔ یہِ کیٛاہ چھُ؟ عبداللہ ابن مسعود چھُ فرماوان رضی اللہ تعالیٰ، اگر کنفرم آسہِ، مےٚ چھِ زندگی ہٕنٛدۍ صرف 10 دۄہ باقٕے۔ کٔژ دۄہ؟ Only 10 days. صرف 10 دۄہ۔ 10 دۄہن تہِ روزٕ نہٕ بہٕ بے نکاح۔ 10 دۄہن تہِ کرٕ بہٕ۔ کٔشیٖرِ منٛز اگر کٲنٛسہِ خاندار گُزرِ، خاندارِنۍ گُزرِ، یہِ آسہِ ہٹا کٹا جوان، 40 وُہُر، أمِس چھِ ضروٗرت، جسمٲنی ضروٗرت، أمِس چھِ بچہِ زٕ زٲمٕتۍ، تِم چھِ دپان، أسۍ کھٮ۪مو زہر اگر ژےٚ نکاح کوٚرُتھ۔ ونان چھِ سا؟ أمِس چھُ مول موج تہِ ونان، أسۍ تام روزو نٮ۪بر نیرُن لایق۔ دپان، أمۍ کوٚر دوٚیِم نکاح۔ بدکٲری ہٕنٛدۍ یِم دروازٕ چھِ یَلہٕ، مگر نکاحٕکۍ دروازٕ چھِ۔ قرآن کیٛاہ ونان؟ "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ"۔ یِم تۄہہِ منٛز بے نکاح، چاہے انہٲرۍ چھِ، چاہے کٔرمٕتۍ چھِ، کُنہِ وجہ چھُکھ نکاح بریک، تِم ہسا کٔرۍزیو نکاح۔ وۄنۍ گٔے آزاد مرد تہٕ آزاد زنہِ۔ نہ، "وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ"۔ یِم تۄہہِ خۄجن، باغہٕ والٮ۪ن، سرمایہِ دارن، رۄپیہِ والٮ۪ن، دینار والٮ۪ن، درہم والٮ۪ن نوکر کٔرمٕتۍ رۄبن عطا، کنیٖزٕ کٔرمٕژ رۄبن عطا۔ نوکر تھاون والیو، خادمہ تھاون والیو، اگر تُہنٛدٮ۪ن نوکرن تہِ ٲس نکاحٕچ ضروٗرت، تُہنٛدٮ۪ن کنیٖزن تہِ ٲس نکاحٕچ ضروٗرت، تُہۍ چھِو وٕچھان یِم نوکر چھِ صالح، یِم کنیٖز چھِ صالح، یِمن تہِ چھِ جسمٲنی ضروٗرت، یِمن تہِ چھِ نکاحٕچ ضروٗرت۔ "وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ"۔ اکھ کٔرۍزیو آزاد مرد تہِ نکاح، آزاد زنہِ تہِ نکاح، یِمن سرمایہِ دارن، یِمن خۄجن پروردگارن صالح غلام چھِو کٔرمٕتۍ عطا، صالح کنیز چھِو کٔرمٕژ عطا، یِمن تہِ کٔرۍزیو نکاح۔ غلامن ہٕنٛدِ نکاحُک تہِ کٔرۍزیو انتظام۔ خادمہ یِم زن چھِو، یِمن ہٕنٛدِ نکاحُک تہِ کٔرۍزیو انتظام۔ امہِ سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ "إِن يَكُونُوا فُقَرَاءَ يُغْنِهِمُ اللَّهُ مِنْ فَضْلِهِ وَاللَّهُ وَاسِعٌ عَلِيمٌ"۔ ہرگاہ تُہۍ نکاح برونٛہہ، اللہ بچٲیِن، فقیٖر ٲسِو، کمزور ٲسِو، اکنامکلی ڈاؤن ٲسِو، وعدٕ چھُو کران نکاحٕکہِ برکت بنایوٕ امیر پروردگار۔ نکاحٕکہِ برکت بنایوٕ امیر پروردگار۔ نکاح ہسا کٔرۍزیو، چاہے تُہۍ انہٲرۍ چھِو، چاہے کٔرمٕتۍ چھِو۔ گۄڈٕنیُک وعدٕ چھُ، پروردگار ژٔلرایوٕ غُربت، پروردگار ژٔلرایوٕ۔ یِم مٲلۍ پرٛارن، میون نیٚچوٗ گژھِ پروفیسر بنُن، لیکچرر بنُن، میون نیٚچوٗ گژھِ ڈاکٹر بنُن، انجینئر بنُن، أمِس گژھِ ویل ایسٹیبلشمنٹ آسٕنۍ، ادٕ کرٕ بہٕ أمِس نکاح۔ اوٚتتھ تام چھِ أمِس 40 ؤری گُزران، اوٚتتھ تام چھِ أمِس 35 ؤری گُزران۔ زندگی ہُنٛد بیشتر حصہٕ چھُس نکاح بغٲر گُزران۔ تِم چھِ کران خلاف قرآن، تِم چھِ کران خلاف سنت۔ کیازِ رۄبن فرمو، نکاح اندر چھُ وعدٕ رۄب سٕنٛدِ طرفہٕ، اگر تُہۍ غریٖب ٲسِو، امیر بنایوٕ پروردگار۔ نمبر 1، "إذا تزوج العبد فقد استكمل نصف الدين"۔ میانیو اُمتیو، ییٚمِس تۄہہِ منٛز نکاح کرنٕچ سعادت چھِ میلان، یُس نکاح کِس رشتس منٛز چھُ گنڈنہٕ یِوان، أمِس کیٛاہ چھُ نکاح سۭتۍ میلان؟ یہِ گوٚو دوٚیِم سوال۔ أسۍ چھِ ہشہِ کٲنٛٹ، نۄشہِ کٲنٛٹس پتہٕ، ڈاوری پتہٕ، أسۍ چھِ پیپسین پتہٕ، أسۍ چھِ رسم و رواجس پتہٕ۔ یہِ چھُ ژےٚ تہٕ مےٚ کوٚرمُت انٹروڈیوس پننہِ سوسایٹی منٛز۔ نکاح ما اوس یِمن چیٖزن ناو؟ نکاح چھا یِمن چیٖزن ناو؟ یہِ کُہُنٛد حملہٕ چھُ؟ یہِ چھُ غٲرن ہُنٛد حملہٕ۔ اتھ چھِ ونان أسۍ غزوہ فکریہ۔ انگریزی پٲٹھۍ چھِ اتھ ونان انٹلیکچوئل وار۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ غٲرو ووٚنمُت۔ If you control brain of the Muslim, then no need to war with weapon. تۄہہِ چھُ مُسلمان سٕنٛدِس یتھن پٮ۪ٹھ قبضہٕ کرُن۔ یہِ گژھِ روزُن آن بُکس، یہِ گژھِ روزُن آن ریکارڈ مُسلمان، بائی کریکٹر گژھِ نہٕ یہِ مُسلمان روزُن۔ أمِس ییٚلہِ خانٛدر آسہِ، أمِس گژھِ باسُن سٲنۍ کیٛاہ؟ سٲنۍ عزت چھُ ییٚلہِ أسۍ یورپن کلچر اپناوو، ییٚلہِ أسۍ ہِندن ہُنٛد کلچر اپناوو، ییٚلہِ أسۍ انگریزن ہُنٛد کلچر۔ سٲنِس نکاحس منٛز چھُ بیشتر آسان از انگریزن ہُنٛد کلچر، آسان چھا غٲرن ہُنٛد کلچر؟ اتھ منٛز چھِ أسۍ سٲری کُنی، حنفی، اہل حدیث، شافعی، مالکی، اتھس گٔے أسۍ سٲری مۄٹھ، اتھس گٔے أسۍ مۄٹھ۔ اکھ اکھ رِستہٕ چھُ اہل حدیث تہِ بۄن کُن والان، حنفی تہِ بۄن کُن والان۔ أنٛدٕرۍ کِنۍ چھِ سٲری رٹان، رٹان چھِ نا؟ أنٛدٕرۍ کِنۍ چھِ سٲری آسان اتھٕ نٮ۪بر کُن کٔڑِتھ۔ کینٛہہ ہے انہِ ہی تہٕ یی گٔیاو جان۔ یہِ چھُ مسجد منٛزٕے یوت اَسہِ تھوٚومُت پانہٕ ؤنۍ، اللہ بچٲوِن، کھۄر گژھِ نہٕ رلاوٕنۍ۔ کھۄر گژھِ نہٕ رلاوٕنۍ کینٛہہ، اَمہِ سۭتۍ چھِ انفیکشن گژھان، چھےٚ نا گژھان؟ کھۄر رلاونہٕ سۭتۍ چھِ انفیکشن گژھان، پانہٕ ؤنۍ مُسلمان دیٖن اپناونہٕ سۭتۍ چھِ انفیکشن گژھان، رِستہٕ والنہٕ سۭتۍ چھُ وزن بڑان، چھُنا؟ کباب کھٮ۪نہٕ سۭتۍ چھُ وزن بڑان، ہشہِ کٲنٛٹ سۭتۍ چھُ عزت بڑان، نۄشہِ کٲنٛٹ سۭتۍ چھُ عزت بڑان، زوٗل کرنہٕ سۭتۍ چھُ مُسلمانس عزت بڑان، اسراف کرنہٕ سۭتۍ چھُ مُسلمانس سوسایٹی منٛز سٹیٹس بڑان۔ دپان چھِ خانٛدر اوسا کِنہٕ کتھ؟ یہِ چھُ ژےٚ تہٕ مےٚ کوٚرمُت۔ یہِ چھُ یِمو واریاہ کالہٕ ہٮ۪تھ کوٗشِش کٔرمٕژ کہِ مُسلمان کِتھ پٲٹھۍ کرہون أسۍ پننہِ چیٖزُک شِکار۔ یِمن اوس اکوے چیٖز پرس اوس یِمن، مسجد منٛز ٲسۍ نہٕ یِم ساز واز ہٮ۪کان ژٲنِتھ۔ وۄنۍ کھوٚر یہِ کٲشریو واز خانو، نام نہاد واز خانو نوٚٹ تہِ کتھ پٮ۪ٹھ؟ کتھ پٮ۪ٹھ حض؟ ممبرس پٮ۪ٹھ۔ اکھ گٔیاو موبایل چھُ یَلہٕ، یپٲرۍ چھُ مولوی صٲب پران، الہاکم التکاثر، القارعۃ ما القارعہ۔ پٔتۍ کِنۍ چھُ تھوٚومُت رِنٛگ ٹیوٗن کیٛاہ؟ یا تُلہِ خنجر مےٚ مارے، یا تُلہِ خنجر مےٚ مارے۔ اکھ گوٚو گٮ۪وُن، بیٚیہِ چھُ تھوٚومُت ریکارڈا۔ کیٛاہ چھُ تھوٚومُت؟ ریکارڈا۔ ژون یِمو اندر کیٛاہ؟ ساز تہِ۔ پتہٕ کتہِ روزِ خشوع تہٕ خضوع؟ یہِ چھُ پران القارعۃ ما القارعہ، پٔتۍ کِنۍ چھُ یِوان رِنٛگ ٹیوٗن، یہِ چھُ ساز، یہِ چھُ ریکارڈ، یہِ چھُ گٮ۪وُن۔ روزیا خشوع تہٕ خضوع؟ 10 منٹن تہٕ 15 منٹن تہِ چھِ أسۍ فلایٹ موڈ تھاونس منٛز کتراوان۔ فلایٹ موڈ تھاونہٕ خٲطرٕ چھِنہٕ أسۍ تیار۔ مسجد منٛز تہِ چھِ أسۍ کیٛاہ کران؟ صرف وُنہِ چھِ آسان سلام پھِرنَے، أسۍ چھِ وٕچھان مےٚ کیٛاہ چھِ آمٕژ میسیج۔ اللہ اکبر پرُن تہِ مشرب، استغفر اللہ پرُن تہِ مشرب، سبحان اللہ پرُن تہِ مشرب، الحمدللہ پرُن تہِ مشرب، اللہ اکبر پرُن تہِ مشرب۔ اتھ چھِ ونان انٹلیکچوئل وار۔ یہِ اوس یِمن بُنیٲدی طور واریاہ کالہٕ ہٮ۪تھ کوٗشِش، مُسلمان کِتھ پٲٹھۍ کرہون أسۍ پننہِ چیٖزُک شِکار تہٕ کٔرِکھ أسۍ پننہِ چیٖزٕکۍ شِکار۔ مگر اَسہِ چھُ وننہٕ یِوان، ییٚلہِ تُہۍ نکاح کٔرِو، تۄہہِ کیٛاہ میلہِ؟ نکاح سۭتۍ چھِنہٕ یِم چیٖز میلان کینٛہہ، یِمن چیٖزن نِش گژھِ پرہیز کرُن۔ نکاح گژھِ بناوُن سہل تہٕ آسان دۄشوٕنی طرفن۔ چھِنہٕ أسۍ ماننہٕ خٲطرٕ تیار کینٛہہ۔ مولوی صٲب، تۄہہِ تہِ حض ووتوٕ یوٗت کال پران، ہتہٕ حض، ژےٚ تہِ حض ووتُے یوٗت کال پران، پُشکریٖڈِکۍ چھِنہٕ مانان، کنٮ۪ل ونٕکۍ چھِنہٕ مانان، تھٔجوارِکۍ چھِنہٕ مانان، ویٖرِکۍ چھِنہٕ مانان، سِرگۄفارِکۍ چھِنہٕ مانان، یِم کیٛازِ نہٕ مانان؟ متہٕ مٲنۍتن۔ اگر بٲنٛگۍ وٕنۍ پرِ کھۄفتن بانٛگ، کھۄفتن بانٛگ پرو نا وٕنۍ؟ ییٚتہِ کۭژاہ آبٲدی، سٲری چھا نٮ۪مازِ یِوان؟ نفر 10 چھِ آسان نٮ۪مازِ، 15 چھِ آسان نٮ۪مازِ۔ یی چھِ سانہِ مسجد منٛز تہِ، تُہنٛدِ مسجد منٛز تہِ، بازرٕچٮ۪ن مسجدن منٛز تہِ، گامچٮ۪ن مسجدن منٛز۔ تیٚلہِ ونوٕ أسۍ بٲنٛگِس بانٛگٕے مہٕ پَر۔ ہے، 90% لُکھ چھِنہٕ نٮ۪مازے یِوان، 10% لُکھ چھِ یِوان نٮ۪مازِ، مگر بٲنٛگِس چھا بانٛگ پرٕنۍ کِنہٕ بانٛگ چھَس نہٕ پرنی؟ بانٛگ چھَس پرٕنۍ۔ یِہوٚے چھِ واعظ مبلغ عالمہٕ سٕنٛز کٲم، أمِس چھُ وَنُن، پتہٕ کانٛہہ مانہِ یا أمۍ نِبٲو پنٕنۍ ذِمہٕ دٲری، أمِس چھِ وننسٕے اجر و ثواب در دربارِ حضرت اللہ۔ فرماوان، نکاح سۭتۍ چھُ میلان، فقد استکمل نصف الدین۔ ییٚمِس میٲنِس عادل گوٚبرس تہٕ ییٚمِس میانہِ رُمیسا کورِ گوٚو نصف دیٖن مکمل، ییٚلہِ یِمن نکاح آو کرنہٕ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ یِہُنٛد دیٖن اوس وُنیُک تامتھ نامکمل، وۄنۍ گوٚو یِہنٛدِس دیٖنس تکمیٖل۔ یِہُنٛد دیٖن گوٚو نصف مکمل کمہِ سۭتۍ؟ نکاح کرنہٕ سۭتۍ۔ نمبر 1۔ نمبر 2 چھُ اللہ تعالیٰ فرماوان، ییٚلہِ نکاح چھُ کرنہٕ یِوان، امہِ سۭتۍ کیٛاہ چھُ میلان؟ گۄڈٕنیتھ چھِ فقیٖری ژلان، دوٚیِم چھُ دیٖن گژھان مکمل، ترٛیٚیِم کیٛاہ چھُ گژھان؟ فَإِنَّهُ أَغَضُّ لِلْبَصَرِ وَأَحْصَنُ لِلْفَرْجِ۔ غضِ بصر چھُ کران عطا پروردگار، حفاظت شرمگاہ چھُ کران عطا پروردگار۔ اسہِ چھُ حدیث ونان، اگر تُہۍ یژھان چھِو تُہنٛدٮ۪ن بچن گژھِ چشمن کرُن جُکاو عطا پروردگار، بیٚیہِ گژھِ گژھُن حفاظت شرمگاہ عطا، تیٚلہِ کٔرۍزیو بچن بالغ گژھنہٕ پتہٕ فوراً نکاح۔ یُتھ نہٕ زیادس وقتس پرٛٲرِو، تیٚلہِ ہیٚکہِ تِہنٛز أچھ تہِ گٔژھِتھ گۄناہگار، تِہُنٛد شرمگاہ تہِ گٔژھِتھ۔ وٕچھ اسلامٕچ تعلیٖم کیٛاہ چھِ۔ اسلام چھُ دپان، ییٚلہِ بچن تُہۍ نکاح کٔرِو، اکھ چھِ تِہنٛزن چشمن کران جُکاو عطا پروردگار، بیٚیہِ چھُکھ تِہنٛدِ شرمگاہس کران حفاظت عطا ذاتِ پاکہِ حضرت اللہ۔ تہٕ کِتھ پٲٹھۍ کٔرِو یہِ نکاح؟ یہِ چھُ خطبہ نکاح۔ ژور آیات نچوڑ ونہٕ بہٕ امیُک، چونکہ وقت گوٚو ژیر، مختصر کرٕ بہٕ۔ فرماوان دۄشوٕنی صاحبن، چاہے نذیر صٲب چھُ، چاہے عبدالحمید صٲب چھُ، دۄشوٕنی صاحبن، کورِ مٲلِس تہِ تہٕ گوٚبرٕ مٲلِس تہِ۔ وٕنکیٚس چھُ محترم نذیر صٲب کورِ مول، پگاہ ہٮ۪کہٕ بہٕ ٲسِتھ کورِ مول۔ وٕنکیٚس چھُ عبدالحمید صٲب گوٚبرٕ مول، پگاہ ہیٚکہِ یہِ ٲسِتھ کورِ مول۔ اسہِ کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن چھُ رۄب دپان، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ تُہۍ دۄشوے چھِو مسلمان، تُہۍ کھوٗژِو پننِس رۄبس، دُنیاہس کھوٗژِو نہٕ۔ دُنیا ونہِ، یِمو کیازِ کوٚر نہٕ ہُہ، یِمو کیازِ ترٛٲے نہٕ بنگول، یِمو کیازِ کوٚر نہٕ ونوُن پیش، یِمو کیازِ کوٚر نہٕ فلٲنۍ چیٖز پیش۔ تُہۍ کھوٗژِو نہٕ دُنیاہس کینٛہہ، تُہۍ کھوٗژِو پننِس رۄبس۔ ییٚلہِ تُہۍ رۄبس کھوٗژِو، تیٚلہِ دِژ شیخ نور الدین رحمتہ اللہ علیہن بشارت۔ شیخ نور الدین رحمتہ اللہ علیہن ووٚن، یُس کھوژِ، تس کھوژِ ادٕ کونہٕ۔ شیخ نور الدین، یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کونہٕ جِن تہٕ۔ از چھِ أسۍ سارنٕے کھوژان، بلکہِ چھِ أسۍ سٲری کھوژناوان۔ کھوژناوان چھِنا؟ کیازِ؟ بُنیٲدی طور چھِنہٕ أسۍ رۄبس کھوژان۔ کھوژان چھا؟ تیٚلہِ ما گژھِ ہے غلط، تیٚلہِ ما گژھِ ہے رسم، تیٚلہِ ما گژھِ ہے رٮ۪واج، تیٚلہِ ما بڑِ ہے دۄہ کھۄتہٕ دۄہ یہِ، تیٚلہِ ما گژھِ ہے دۄہ کھۄتہٕ دۄہ نافرمٲنی۔ کۭژاہ نافرمٲنی چھِ گژھان؟ اللہ تعالیٰ چھُ بہتر۔ خاندرٕ کِس موقعس پٮ۪ٹھ وٕچھتو تُہۍ پننٮ۪ن گرن ہُنٛد حال، بہٕ وٕچھٕ پننہِ گرُک حال، تُہۍ وٕچھِو پننہِ گرُک حال۔ اتہِ چھا اسلام آسان؟ آسان چھا سٲنِس گرس منٛز خاندرٕ وِزِ اسلام؟ اتھ چھُ اکھ عٲلِم اکھ لیکھان، دپان، خاندرٕ وِزِ چھِ أسۍ ونان، سٲری گژھن رٲضۍ گژھٕنۍ۔ پۄپھِ دوٚپ، یہِ چیٖز گژھِ آسُن، تہِ تہِ کوٚر۔ ماسہِ دوٚپ، یہِ گژھِ آسُن، تہِ تہِ کوٚر۔ پِترن دوٚپ، یہِ گژھِ آسُن، تہِ تہِ کوٚر۔ یارن دوٚپ، یہِ گژھِ آسُن، تہِ تہِ کوٚر۔ دوستن دوٚپ، یہِ گژھِ آسُن، تہِ تہِ کوٚر۔ ہمساین دوٚپ، یہِ گژھِ آسُن، تہِ تہِ کوٚر۔ اکوے چیٖز کوٚڑ اَسہِ اَمہِ دۄہ گرِ نٮ۪بر، سُہ گوٚو اسلام۔ اسلامس دوٚپ اَسہِ، دۄن ترٛٮ۪ن دۄہن روز ژٕ نٮ۪برٕ کنہِ۔ اسلامس دوٚپ اَسہِ، خاندرٕ وِزِ دۄن ترٛٮ۪ن دۄہن روز ژٕ، وۄنۍ اَژِ ہٮ۪کھ ژٕ اندر، مگر اتہِ مانی نہٕ میٲنۍ موج، اتہِ مانی نہٕ میٲنۍ کوٗر، اتہِ مانی نہٕ میون پِتر، اتہِ مانی نہٕ میون یار تہٕ دوس۔ اسلامٕے اوت چھِ أسۍ کران خاندرٕ وِزِ پننہِ گرِ نٮ۪بر، باقٕے سٲرسٕے چھِ أسۍ دِوان پننہِ گرِ جاے۔ رسم ٲسۍتن یا گٮ۪ون والٮ۪ن کوٗتاہ دِوان؟ 25,000، 30,000، 40,000، 50,000، ییٚمِس یوٗتاہ اللہ تعالیٰ ہن، وۄنۍ وَنہٕ بہٕ اللہ تعالیٰ ہن سوٗزمُت کِنہٕ بیٚیہِ کینٛہہ؟ ییٚمِس یوٗتاہ مال آسہِ، کٔمۍ آسہِ سوٗزمُت، تہِ چھُ پتہٕ اللہ تعالیٰ بہتر۔ کِتھ پٲٹھۍ آسن کمیومُت، تہِ چھُ اللہ تعالیٰ بہتر۔ مسجد چھُ أنٛدرٕے کڑان پونٛسہٕ ہیٚتیُن، بیٚیہِ چھُس نہٕ گژھان غلطٕے، أنٛدرٕے چھُ پونٛسہٕ ہیٚتیُن کڑان۔ پتہٕ ییٚلہِ مولوی صٲبس رۄپیہِ 1000 دی، تٔمِس وسہِ نہٕ عمرِ نکھے۔ ییٚلہِ مولوی صٲبس 1000 رۄپیہِ دی، تٔمِس وسہِ نہٕ عمرِ نکھے۔ ہتا، مےٚ چھُ یہِ 1000 رۄپیہِ دیُتمُت ژےٚ نکاح وِزِ۔ گٮ۪ون وٲلِس کوٗتاہ چھِ دِوان؟ پانے سوٗنٛچِو، یُس قوم گٮ۪ون وٲلِس راتس دی 30,000، مولویس دی رٮ۪تس 10,000، سُہ قوم گژھِ کامیاب؟ مولوین کوٗتاہ چھُ رٮ۪تس؟ 10,000۔ گامن منٛز چھُنہٕ 10,000 تہِ کینٛہہ۔ گامن منٛز چھِس دپان، ہیوٚتُے ؤریا تہٕ دیُتُے کیٛاہ؟ ہُہ تہِ چھُکھ ونان، سُہ تہِ چھُ چالاک۔ مےٚ تہِ کوٚروٕ بے وضو امامتھا۔ مےٚ تہِ کوٚروٕ بے وضو امامتھا۔ یُس قوم گٮ۪وَن وٲلِس دی 30,000 تہٕ مولویَس دی رٮ۪تَس 7,000، 10,000، سُہ قوم گژھِ کامیاب؟ چھُ پننہِ جایہِ اَسہِ کتھ۔ أتھۍ چھِ ونان، یہِ گوٚو فہم نہ آسُن، یہِ گوٚو سوٗجھ بوٗجھ نہ آسُن۔ فضولیاتن پٮ۪ٹھ خرٕچ کرُن، مسجدن پٮ۪ٹھ بخل کرُن، امامس پٮ۪ٹھ بخل کرُن، دیندارن پٮ۪ٹھ بخل کرُن، دین چٮ۪ن کامٮ۪ن پٮ۪ٹھ بخل کرُن۔ 50 گرن چھِ مسجد آسان، امام چھُ گۄبان، درسگاہ چھُ گۄبان۔ درسگاہس چھِ 10,000 رۄپیہِ رٮ۪تس خرٕچ، تمہِ خٲطرٕ چھِ سٲرسٕے گامس فتنہٕ تہٕ فساد گژھان بپا۔ مولوی چھا 10,000 نِوان؟ گٮ۪وَن وٲلِس چھُ اَکوے فرد دِوان راتس 40,000 رۄپیہِ۔ رۄب دپان، مہ کٔرِو یہِ، کھوٗژِو پننِس رۄبس۔ وۄنۍ اگر نہٕ تُہۍ کھوٗژِو، وۄنۍ اگر تُہۍ غلط کوٚروٕ، ولا تموتن الا وانتم مسلمون۔ گٔژھِو کوٚت؟ خاندرٕ والیو، کورِ مالیو، گوٚبرٕ مالیو، گٔژھِو کوٚت؟ مرُن چھُ، مرنہٕ وِزِ گٔژھِو آسٕنۍ بُتھ دیُن لایق در دربارِ حضرت اللہ۔ یُتھ نہٕ مرنہٕ پتہٕ پھٔسِو، یُس تتہِ پھسیو مرنہٕ پتہٕ، مۄکلٲیِتھ ہیٚکہِ سا کانٛہہ؟ پیٖر صٲب ہیٚکہِ سا مۄکلٲیِتھ؟ یُتھ نہٕ تُہۍ یِم ویڈیو کلپہٕ ٲسِو بوزان، فلانی کا دامن نہیں چھوڑیں گے، فستانی کا دامن نہیں چھوڑیں گے، فلاں میرا وہ ہے، فلاں میرا وہ ہے، یہ سب نفسانی بوکھلاہٹ ہے اور کچھ نہیں ہے، اس کے پیچھے کوئی دلیل کارفرما نہیں ہے۔ میانیو عزیزو، میانیو شفیقو، رۄب دپان، یُتھ نہٕ تُہۍ پھٔسِو، امہِ پتہٕ یُتھ نہٕ تُہۍ اللہ تعالیٰ سٕنٛدِس دربارس اندر عذابٕکۍ شکار گٔژھِو۔ یہِ گوٚو گۄڈٕنیُک آیت۔ دوٚیمِس آیس منٛز، تٔتھۍ سۭتۍ کرو پتہٕ اختتام۔ دوٚیمِس آیس منٛز رۄب دپان، نکاح کوٚروٕ، تُہۍ چھِو نکاح برونٛٹھ تہِ ٲسمٕتۍ پانہٕ ؤنۍ رشتہٕ دار۔ وٕچھ کِتھ پٲٹھۍ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها۔ اے انسانو، کھوٗژِو تٔمِس رۄبس، یِم تُہۍ أکسٕے نفسس نِش چھِو پٲدٕ کٔرمٕتۍ، تٔمۍ سٕے نِش چھَن تٔمۍ سٕنٛز جورٕ پٲدٕ کٔرمٕژ، یِمنٕے دۄن نِش چھَن مردن تہٕ مستوراتن ہٕنٛز ذُریت پھٔہلٲومٕژ۔ رۄب دپان میٲنِس عادل صٲبس تہٕ میانہِ رُمیسا کورِ از، دپان چھُکھ، تُہۍ چھِو ییٚمہِ رشتہٕ برونٛٹھ تہِ رشتہٕ دار ٲسمٕتۍ۔ کِتھ پٲٹھۍ؟ خان صٲبس تہٕ ڈار صٲبس، یعنی عبدالحمید صٲبس تہٕ نذیر صٲبس ونان، تُہۍ چھِو ییٚمہِ رشتہٕ برونٛٹھ تہِ رشتہٕ دار ٲسمٕتۍ۔ مول تہِ چھُو کُنُے تہٕ مول چھُو آدم علیہ السلام تہٕ موج چھو حوا علیہ السلام۔ یِمنٕے دۄن نِش چھِ اصل اللہ تعالیٰ ہن پٲدٕ کٔرمٕتۍ۔ کلکم بنو آدم و آدم خلق من تراب۔ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ آدم صٲبُن اولاد۔ آدم صٲب چھُ میٚژِ نِش پٲدٕ کرنہٕ آمُت۔ رۄب دپان، نہ چھُ کورِ مولٕے تھوٚد تہٕ نہ چھُ گوٚبرٕ مولٕے تھوٚد۔ رۄبس نِش چھُ اکوے تھوٚد، سُہ گوٚو ان اکرمکم عند اللہ اتقاکم، یُس تۄہہِ منٛز متقی تہٕ پرہیزگار آسہِ۔ ییٚلہِ نکاح تہِ کٔرِو، یہِ تہِ کٔرۍزیو تقویٰ کِس بُنیادس پٮ۪ٹھ، دیندٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ یوٚتام بہٕ زانن یہِ گوٚبُر، اللہ تعالیٰ ہن چھُس رٕژر کوٚرمُت عطا، اتھ گرس چھُ اللہ تعالیٰ ہن رٕژر کوٚرمُت عطا۔ یوٚتام بہٕ زانن کورِ مول، رٕژر چھُ کوٚرمُت رۄبن عطا، خیر چھُ کوٚرمُت رۄبن عطا۔ برابر چھُ قرآنِ مجید، الطیبون للطیبات، پاک انسان چھِ آسان پاک انسانن ہٕنٛدِ خٲطرٕ۔ دۄشوٕنی گرن چھُ نیکی کٔرمٕژ رۄبن عطا۔ اتھ نیکی کٔرنو مزید اللہ تعالیٰ بڑوتری عطا، استحکام عطا تہٕ برکت کٔرنو عطا۔ أمِس لڑکس تہِ تہٕ أمِس کورِ تہِ کٔرِن خۄشحال زندگی عطا۔ رۄب دپان، وۄنۍ ییٚلہِ یہِ نکاح کوٚروٕ، یہِ کٔمۍ کوٚر؟ بظٲہِر آو اسحاق صٲب، بظٲہِر آو فاروق صٲب، بظٲہِر آو عاقب صٲب، بظٲہِر آو فیصل صٲب، بظٲہِر آو طارق صٲب، بظٲہِر آو عبدالرحمان برونٛٹھ کُن۔ مگر رۄب دپان، واتقوا الله الذي تساءلون به والارحام، کھوٗژِو تٔمِس رۄبس، ییٚمۍ سُنٛد ناو منٛز چھُو انان تہٕ نکاح چھُو جوڑان۔ رۄب دپان، نکاح چھُس بہٕ کران، نکاح چھِو نہٕ تُہۍ کران۔ رشتہٕ کُس چھُ جوڑان؟ اللہ تعالیٰ۔ کیازِ؟ رۄبن چھُ گۄڈٕنیُک چیٖز دُنیاہس منٛز پٲدٕ کوٚرمُت، سُہ گوٚو قلم۔ کُس چیٖز؟ قلم۔ قلمس چھُ رۄبن دوٚپمُت لیکھ۔ قلمن کٔر زبان پیش، کلام پیش، کتھ پیش، دوٚپُن، بہٕ کیٛاہ لیکھٕ؟ فرموس، اکتب مقادیر الخلائق، ژٕ لیکھ مخلوقاتن ہُنٛد تقدیٖر۔ أتھۍ تقدیٖرس منٛز اوس لیکھِتھ، 3 آسہِ ذوالقعدہ 1445 ہجری، 11 مے آسہِ 2024 عیسوی، لڑکہٕ آسہِ ویٖریُک، بچی آسہِ پُشکریٖڑٕچ، نکاح سپدِ شام پٮ۪ٹھ کھۄفتن تام۔ یہِ اوس أتھۍ قلمس لیکھنہٕ آمُت تہٕ وننہٕ آمُت، لیکھ سا، یِمن گژھِ نکاح، نکاح پرن وول آسہِ فلٲنۍ۔ یہِ کر چھُ لیکھنہٕ آمُت؟ دُنیا بناونہٕ برونٛٹھ 50,000 ؤری۔ دُنیا بناونہٕ برونٛٹھ 50,000 ؤری چھُ آمُت تقدیٖر لیکھنہٕ۔ أتھۍ تقدیٖرس منٛز اوس لیکھِتھ، رُمیسا آسہِ کوٗر پُشکریٖرٕچ، عادل صٲب آسہِ گوٚبُر ویٖریُک۔ یِمن سپدِ 3 ذوالقعدہ سپدِ نکاح۔ نکاح پرن وول آسہِ فلٲنۍ، ولی آسہِ فلٲنۍ، وکیٖل آسہِ فلٲنۍ، گواہ آسہِ فلٲنۍ۔ رۄب دپان، ییٚلہِ میانہِ سۭتۍ رشتہٕ جوڑوٕ، وۄنۍ سمجھاو بہٕ کٲشِر پٲٹھۍ۔ رۄب فرماوان، وۄنۍ کھوٗژِو مے اتھ رشتہٕ کِس بارس منٛز۔ کٲشِر پٲٹھۍ ونہٕ بہٕ، اگر DC، SP، IPS، IAS، KPS آسہِ کانٛہہ بوٚڑ افسر آسہِ کانٛہہ، پتہٕ کرو یِہنٛدِ گرِ رشتہٕ۔ أسۍ چھِ ونان پننِس نیٚچوِس، ہسا کٔرۍ زِ، یہِ چھِ DC سٕنٛز کوٗر، یِتھ نا أمِس ستایکھ، تِم ہیٚکہِ نہٕ کینٛہہ تہِ کٔرِتھ۔ رۄب دپان، یہِ گوٚو دُنیٲیی DC، دُنیٲیی افسر، مگر یہِ رشتہٕ چھُ مےٚ جوڑمُت، وۄنۍ کھوٗژِو مےٚ۔ اگر اتھ رشتس کُنہِ قٕسمُک ٹھیس واتنووُ، جواب ہٮ۪نہٕ وول چھُ ذاتِ پاکِ حضرت اللہ۔ وۄنۍ کٔرۍزیو اتھ رشتس پوچھر پیش، اتھ کٔرۍزیو محبت پیش۔ کِتھ پٲٹھۍ کٔرِوس؟ یہِ رشتہٕ دیٖزِہون دۄہ کھۄتہٕ دۄہ پیار و محبتس منٛز پیش کٔرِتھ۔ اگر ییٚمہِ کھۄتہٕ تہِ زیوٗٹھ ریش آسِوٕ، کلس پٮ۪ٹھ آسِوٕ ٹوٗپۍ، پنُن پان ٲسِو نوافلن منٛز پیش کران، پنُن پان ٲسِو مسجد ہٕنٛدِس گۄڈٕنِکِس صفس منٛز پیش کران، اگر رشتہٕ ہنٛگہٕ منٛگہٕ ژوٚٹوٕ، لا یدخل الجنۃ قاطع، رشتہٕ ژٹن وول ہیٚکِوٕ نہٕ داخلِ جنت گٔژھِتھ۔ رشتس دیٖزیو دۄہ کھۄتہٕ دۄہ پوچھر، رشتس دیٖزیو دۄہ کھۄتہٕ دۄہ محبت، رشتس دیٖزیو دۄہ کھۄتہٕ دۄہ استحکام۔ کیازِ اتھ رشتس آو وننہٕ دۄن بٲژن ہٕنٛدِس رشتس، ہن لباس لکم وانتم لباس لہن۔ یہِ رُمیسا کوٗر بنے عادل صٲبس لباس، عادل صٲب بنیو رُمیسا کورِ لباس۔ اتھ کیازِ ووٚن رۄبن لباس؟ لباسس چھِ پنٕنۍ بیوٹیز کینٛہہ۔ اکھ خصوٗصیت چھِ لباسس، یہِ لباس چھُ پردٕ کران۔ أکِس اکھ کٔرۍزیو، مےٚ چھُ لباس لٲگِتھ، تۄہہِ چھُ لباس لٲگِتھ۔ اگر مےٚ أنٛدٕرۍ کِنۍ جسمس داغ آسہِ، تۄہہِ یِیہِ میون داغ بوزنہٕ؟ کیازِ پٮ۪ٹھٕ کیٛاہ چھُ؟ یِہوٚے گوٚو رشتہٕ۔ اگر أمِس کورِ صُبحن گژھِ وۄتھنس منٛز خٲمی، أمِس گژھِ رننس منٛز کمزوری، أمِس گژھِ بیہنس منٛز کمزوری، ییٚمِس لڑکس گژھِ کُنہِ قٕسمٕچ کمزوری، أکِس اکھ بٔنۍزیو پردٕ کرن وٲلۍ، أکِس اکھ بٔنۍزیو خیر خواہی ہُنٛد کردار پیش کرن وٲلۍ، أکِس اکھ بٔنۍزیو پردٕ پوشی ہُنٛد کردار پیش کرن وٲلۍ۔ خاص کر کٔرۍزیو مرد۔ یہِ تہِ ونہٕ بہٕ، بہٕ چھُس دیٖنُک داعی۔ فرمووُکھ، زنان چھِ، مستورات چھِ، خاتوٗن چھِ مردٕ سٕنٛدِ کھۄتہٕ دۄیو چیٖزو کمزور۔ أمِس چھِ ونان، یہِ چھِ ناقص العقل، ناقص الدین۔ زٕ کمزوری چھِ أمِس۔ اکھ چھِ یہِ ناقص الدین، بیٚیہِ چھِ یہِ ناقص العقل۔ أمِس کٔرۍزِ أتھۍ کردارس فٲیدٕ تُلنُک کردار پیش، یُتھ نہٕ زیادٕ یہِ سیوٚد کرنٕچ کوٗشِش کرِ ہن۔ پیغمبر صلی اللہ علیہ وسلمو فرموو، یُس زنانہِ زیادٕ سیوٚد کرنٕچ کوٗشِش کرِ، تیٚلہِ پھٕٹٮ۪س یہِ زنان۔ تیٚلہِ کیٛاہ کرٮ۪س؟ عرض آو کرنہٕ، پھُٹُن کیٛاہ گوٚو؟ فرمووُکھ، ساقطها الطلاق، تیٚلہِ پیٚیہِ نکاحس طلاق۔ زیادٕ کٔرۍزیون نہٕ یہِ زنان سیوٚد کرنٕچ کوٗشِش، أمِس تُلۍزیو حجرسٕے فٲیدٕ، أمِس تُلۍزیو حجرسٕے فٲیدٕ۔ مردٕے کٔرۍزیو زیادٕ صبر، مردٕے ہٲیزیو زیادٕ پیشنس، مردسٕے چھِ زیادٕ پہمتھ پنُن پان کرُن صٲبر پیش۔ ترٛیٚیمِس تہٕ ٲخری آیس منٛز، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ یہِ پانہٕ ؤنۍ کمٹمنٹ، ایگریمنٹ چھُ پانہٕ ؤنۍ کوٚرمُت، لین دین چھُ پانہٕ ؤنۍ کوٚرمُت، معاملات چھُ پانہٕ ؤنۍ کٔرمٕتۍ، تِم کٔرۍزیو برابر۔ یُتھ نہٕ وٕنکیٚنس ہلم دٲرِتھ یِنہٕ پتہٕ، کوٗڑ وننہٕ پتہٕ، یُتھ نہٕ وٕنکیٚنس یہِ وننہٕ پتہٕ کہِ مےٚ چھُنہٕ کِہیٖنۍ ضروٗرت۔ واریاہ نکاح چھِ مسجدن منٛز پرنہٕ یِوان، یِم چھِ سخ دیندٲری ہاوان، اورٕ یورٕ وغیرہ، کورِ مول منٛزٕ، گوٚبرٕ مول منٛزٕ۔ بہٕ چھُس جنرل ونان۔ مےٚ چھِ پتہ کہِ یِم دۄشوے گرٕ چھِ کیٛاہ، اللہ تعالیٰ کٔرِنکھ دیندٲری منٛز مزید برکت عطا۔ بہٕ چھُس جنرل ونان۔ واریاہ چھِ مسجدن منٛز نکاح پران، سخ دیندٲری نکاح وِزِ ہاوان، دپان، اسہِ چھُنہٕ کِہیٖنۍ ضروٗرت۔ پتہٕ ییٚلہِ رٮ۪تھ کھنٛڈ زٕ رٮ۪تھ چھِ گُزران، پتہٕ چھِ کورِ ٹارچر کران، فزیکلی، مورلی، مینٹلی۔ شِکس لدن ہٕنٛز چھکھ، اوٚنُتھ کیٛاہ؟ کِہیٖنۍ اوٚنُتھ نہٕ۔ پتہٕ چھِ دۄیہِ ریٚتۍ کیٛاہ کران؟ اللہ بچٲیِن، اللہ بچٲیِن، کورِ ظُلُم تہٕ زیادتی۔ رۄب فرماوان، ژےٚ چھُتھ ووٚنمُت مےٚ دِن کوٗر، کورِ مٲلِس چھِ کوٗر دِنۍ۔ نکاحس چھِ زٕے خرچہٕ، یہِ چھُ دیٖن۔ اکھ چھُس مہر، بیٚیہِ چھَس وٹھل۔ دۄشوے خرچہٕ چھِ گوٚبرٕ وٲلِس۔ مہر تہِ چھُ دیُن کٔمِس؟ کوٗتاہ چھُس دیُن؟ یوٗتاہ طاقت آسٮ۪س۔ لچھ چھُسا طاقت، لچھ دِیِن۔ 10 رۄپیہِ چھَسا طاقت، 10 رۄپیہِ دِیِن۔ 100 رۄپیہِ چھُسا طاقت، 100 رۄپیہِ دِیِن۔ بیٚیہِ چھُ أمۍ سٕے، ییٚلہِ کورِ رۄخصتی گٔے، کوٗر أنۍ پنُن گرٕ، ییٚلہِ دۄن بٲژن مُلاقات کرنُک شرف دیُت پروردگارن، امہِ پتہٕ گوٚژھ لڑکہٕ کرُن دعوت۔ تتھ چھِ ونان وٹھل، ولیمہ۔ تتھ چھِ ونان، کٔشیٖرِ منٛز چھِ اتہِ تہِ غلط کران۔ کٔشیٖرِ منٛز چھِ گۄڈے کران دعوت۔ یِمن دۄن بٲژن چھُنہٕ پانہٕ ؤنۍ آسان وُنہِ مُلاقات، وُنہِ چھُ رۄخصتی آسان کرنَے۔ امہِ پتہٕ چھِ اکھ دۄہ برونٛٹھ دعوت کران۔ اصلی چھُنہٕ یہِ طریٖقہٕ کینٛہہ۔ اصلی چھُ طریٖقہٕ، رۄخصتی گٔے، بوموارِ دۄہ گٔے رۄخصتی، بۄدوارِ دۄہ کوٚر یِمو مُلاقات، برٛٮ۪سوارِ دۄہ گوٚژھ اصلی آسٕنۍ دعوت۔ یِہوٚے چھُ صحیح طریٖقہٕ۔ برٛٮ۪سوارِ دۄہ گٔژھ آسٕنۍ شُکرانٕچ دعوت۔ گوٚبرٕ مول گوٚژھ پرٛژھُن کورِ مٲلِس، مےٚ چھِ وۄنۍ شُکرانٕچ دعوت، ژٕ اَن میون گرٕ تشریٖف۔ مگر ییٚتہِ چھُ اُلٹہٕ۔ ییٚتہِ چھُ کورِ مٲلسٕے پٮ۪وان تیٲری تھاوٕنۍ کٔمِس؟ گوٚبرٕ مٲلۍ سٕنٛدِ خٲطرٕ۔ 70 یِمہوے أسۍ، 50 یِمہوے أسۍ۔ وۄنۍ چھِ رۄخصتی وِزِ الحمدللہ سادگی کران، مسجد منٛز قہوٕ کپس پٮ۪ٹھ یِوان۔ اگر بتہٕ پھوٚل تہِ کھٮ۪مو، حرام چھُنہٕ کینٛہہ، بہٕ کرٕ نہٕ اِنکار کینٛہہ، حرام چھُنہٕ کینٛہہ، مگر چھُنہٕ سلفن نِش کورِ مٲلۍ سٕنٛدِ گرِ پٔٹِکیوٗلر دۄہن پٮ۪ٹھ دعوتُک اہتمام نظرِ یِوان۔ وٹھل چھِ گوٚبرٕ مٲلِس کرٕنۍ، ولیمہ چھُ گوٚبرٕ مٲلِس کرٕنۍ، أمۍ سٕے چھُ پرٛژھُن کورِ مٲلِس، بیٚیہِ چھُس خرچہٕ، سُہ گوٚو مہر۔ اور کورِ مٲلِس چھُ اسلامن دوٚپمُت، ژٕ دِن کوٗر، بس۔ پتہٕ اگر پوٚژھ یی، سُہ کھیٚیہِ بتہٕ پھوٚل، یہِ چھُنہٕ حرام کینٛہہ، یہِ چھُنہٕ ناجٲیز کینٛہہ، سُہ چیٚیہِ چایہِ کپ، یہِ چھُنہٕ ناجٲیز کینٛہہ۔ پتہٕ اگر گوٚبرٕ مٲلِس تہِ کورِ مٲلِس تہِ اللہ تعالیٰ ہن توفیق دیُت پنُن پوٚژھ کھیاوُن تہٕ چاوُن، اتھ چھُنہٕ منع شرعی طور کینٛہہ۔ منع چھُ أکسٕے چیٖزس، ولا تبذر تبذیرا ان المبذرین کانوا اخوان الشیاطین۔ تبذیر کٔرزیو نہٕ کینٛہہ، فضوٗل خرچی کٔرزیو نہٕ کینٛہہ، تبذیر کرن وول چھُ شیطان سُنٛد بوے۔ از اگر یہِ آیت کریمہ سورہ بنی اسرائیلٕچ أسۍ پننٮ۪ن گرن پٮ۪ٹھ یژھو فٹ کرٕنۍ، یہِ چھِ فٹ گژھان۔ از چھِ اہل حدیث تہِ تبذیر کران، حنفی تہِ تبذیر کران، شافعی تہِ تبذیر کران، سٲری چھِ أسۍ فضوٗل خرچی اندر مبتلا۔ ییٚلہِ زن وننہٕ آیاو، خیر النکاح برکہ ایسرہ مؤنہ، برکت وول نکاح چھُ سُہ یتھ منٛز سادگی آسہِ، یتھ منٛز کم خرچہٕ آسہِ۔ یہِ پنٕنۍ کمٹمنٹ کٔرزیو برابر، پنُن قول و قرار کٔرزیو برابر۔ أمۍ دِژٕے کوٗر، nothing more, it is enough, it is ultimate، یِہوٚے چھُ کٲفی۔ امہِ پتہٕ چھُنہٕ کورِ مٲلِس نہ بیٚیہِ ساتہٕ کانٛہہ دِنُک شریعتن تقاضہٕ کوٚرمُت، نہ چھُ گوٚبرٕ مٲلِس ڈِمانڈ کرنُک تقاضہٕ کوٚرمُت شریعتن۔ کورِ مٲلۍ دیُت کرٛیٚہنہٕ مازُک اکھ حصہٕ اکھ، امہِ پتہٕ چھُنہٕ کورِ مٲلِس بیٚیہِ کٕہٕنۍ تہِ بوج ترٛوومُت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ہاں، اگر کورِ خوشی سان کانٛہہ چیٖز دِیہِ پنُن مول، پنُن بوے، بوے تہِ مہٕ سمجھن پننہِ جایہِ، ییٚلہِ مےٚ بیٚنہِ وٲج نکھٕ، وۄنۍ چھُنہٕ أمِس بیٚنہِ پتہٕ میٲنِس گرس پٮ۪ٹھ کٕہٕنۍ حق، أمِس چھُ برابر تاحیات اتھ گرس پٮ۪ٹھ پنُن حق باقٕے۔ سُہ ہیٚکہِ کُنہِ تہِ ساتہٕ یِتھ، سُہ ہیٚکہِ بٲیِس خوشی اندر یہِ ؤنِتھ، مےٚ گژھِ پھلٲنۍ چیٖز، مےٚ گژھِ فِستٲنۍ چیٖز۔ بوے گژھِ نہٕ امہِ ساتہٕ گِران محسوٗس کرُن پنُن پان، بٲیِس گژھِ نہٕ مُشکِل گژھُن کینٛہہ۔ یہِ چھُ شریعتس منٲفی یہِ کردار۔ رۄب فرماوان، یصلح لکم اعمالکم، ییٚلہِ تُہۍ پنُن قول و قرار کٔرِو برابر، تیٚلہِ کرِ تُہنٛدٮ۪ن اعمالن تہِ اصلاح پروردگار، ویغفر لکم ذنوبکم، بیٚیہِ کرِ تُہنٛدٮ۪ن گۄناہن تہِ مغفرت پروردگار۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما، یُس اطاعت کرِ رۄبس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ رۄبس منٛگو یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا، یِمن کر خوشحال لمحات عطا، یِمن کر اسوٕنۍ زندگی عطا، یِمن کر کامیاب زندگی عطا، یِمن کر کامران زندگی عطا۔ پروردگار، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، سانٮ۪ن باغاتن کر رٲچھ، سٲنِس فصلس کر رٲچھ، زینن والٮ۪ن کر رٲچھ، مُلٲزمن کر رٲچھ، پروردگار، نرِ مزوٗرن کر رٲچھ، تاجر پیشن کر رٲچھ، زمیٖندارن کر رٲچھ، میانٮ۪ن یِمن گوٚبرن عزیٖزن کر رٲچھ، پروردگار، یِمن کر رُت روزگار عطا، طلبا کرُکھ کامیاب، طالبات کرُکھ کامیاب۔ کامیاب۔ یِم میٲنۍ گوٚبرۍ پٔرِتھ لیکھِتھ میٲنۍ عزیز، یِمن کر حلال روزی عطا، یِمن کر پننہِ ڈیرٕ سیٖری عطا، اسہِ تہِ کر پننہِ ڈیرٕ سیٖری عطا۔ پروردگارا، یتھ مجلس منٛز یس یہِ حاجت تس تہِ روا، سانٮ۪ن امواتن کر مغفرت۔ محترم ماسٹر عبدالرحمان صٲبس سان تہٕ باقٕے امواتن یتھ مجلس منٛز ییٚمِس لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ، تِمن کٔرِن قبر پرنور، لحد کٔرنکھ پرنور، چانٮ۪ن تہٕ میانٮ۪ن امواتن سان۔ رب العالمین دِیِن اَسہِ وٲبٲیی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔